السلام علیکم محمد مقبول نجار مالس نا عبدالغنی نجار أسۍ روزان مُج پَس چھان محلس منٛز ڈِسٹرک بڈگوم اتھ حظ چھِ لگان گۄڈنیتھ گوٚو اور اَنُن کِتھ پٲٹھۍ ویٖر ژَٹٕنۍ پانٛژھ دَہ چھِ لگان أکِس چونٛچَس یہِ مَنڈٕر چھِ یِوان پھالوَنٕے موچہِ پَتہٕ چھِ یِوان مَکسہِ سۭتۍ دَلنہٕ لوٚژراونہٕ پَتہٕ چھِ پیٚوان اَتھ کَرٕنۍ کٲم پَتہٕ گوٚو تورِ سۭتۍ دیُن اَکھ دَل پَتہٕ گوٚو تورِ سۭتی بیٚیہِ چھُ پیٚوان یہِ نارِ وول اَتھ وَنان اَمہِ سۭتۍ پیٚوان کھَنُن صفٲیی کَرٕنۍ پَتہٕ چھُ پیٚوان رَندٕ دیُن اَتھ رَندٕ یہِ دَن کَرُن صاف پَتہٕ چھُ بیٛاکھ نارِ وول اَکھ لۄکُٹ سُہ چھُ کَران أنٛدرٕ صفٲیی پَتہٕ چھُ وَنان بیٛاکھ تَتھ چھِ وَنان ژورَس پَرتٕج وول سُہ چھُ کَران أنٛدۍ أنٛدۍ صفٲیی تہٕ گوٚو کٔلیر یہِ حظ چھِ وِڈ لٔڑکی بَنان نہ حظ یہِ چھِ مٔلۍ اَنان کٲشِر پٲٹھۍ فُٹوار حِساب فُٹ حظ پیٚوان زٕ ہَتھ تہِ اگر اَصٕل آسہِ تہٕ زٕ ہَتھ پیٚیہِ زٕ ہَتھ تٕرٛہ تانۍ اگر وۄنۍ زٲیُل آسہِ نہٕ سُہ چھُ پیٚوان ڈۄڈَس ہَتَس ڈوٗن زٕ ہَتھ ہُتہِ چھِ نیران چونٛچہِ پٕنٛژٕ تٕرٛہ اگر صاف آسہِ تیٚلہِ نیرنَس تٕرٛہ آز حظ چھِ بٕتھِ آسان چھِنہ باپٲرۍ اَسہِ کٲشِر پٲٹھۍ دُکاندار سرینَگرَس منٛز چھِ سُہ نِوان پٕنٛژٕ رۄپیہِ تہِ گژھان تٕرٛہ تہِ گژھان بوٚڑ گژھان اَمہِ بوٚڑ سُہ گژھان پنٛژاہ رۄپیہِ ییٚمہِ بوٚڑ پرٛٮ۪تھ کٲنٛسہِ ژوٗنٛٹھۍ وال ژوٗنٛٹھۍ گژھان ییٚتہِ ٲٹھَن شَتَن بیٛاکھ گوٚو پرٛانہٕ ژوٗنٛٹھۍ سُہ چھُ گژھان ییٚتہِ ڈایَن ہَتَن برابٔدی نہ حظ چھُنہٕ گوٚو یِہوٚے موٚزوٗرۍ دۄہا خاص نہٕ کیٚنٛہہ نہ حظ رٮ۪تہٕ کٲلِس چھِ کَران کَمٕے پَہَن وَنٛدَس کَران زیادٕ پَہَن چھِ بَناوان ژوٗنٛٹھۍ تہِ خراب تہِ بَناوان بیٚیہِ چھِ بَناوان دوٗن تہِ بیٚیہِ چھِ بَناوان ہُم گٲنٛچہِ پَرِ تہِ لۄکٕٹۍ چایہِ دانہِ تہِ اَہن حظ سون حِسابہ چھُس یِوان تیوٗت نہٕ کیٚنٛہہ تہٕ وٕنۍکٮ۪س چھُ درٛوجَر وٕنۍکٮ۪س ما چھُ یِوان کیٚنٛہہ یِمَن ہُنٛد مارکیٹ گوٚو اَصٕل یِم چھِ عام چھِ یِم وٕنۍکٮ۪نَس ہُتھ چھِ بٮ۪مٲرۍ ہُہ یَتھ چھُنہٕ کیٚنٛہہ یہِ چھُ صاف یِتھ پٲٹھۍ کَترِ بانہٕ چھُ یِتھَے پٲٹھۍ چھُ مےٚ حظ چھِ دٔہمہِ تام پوٚرمُت اَہن حظ وۄنۍ چھِ یِہوٚے کٲم کَران یِتھ پٲٹھۍ بَنان ما چھِ بَنے نہٕ نوکری بَنے نہٕ کیٚنٛہہ بَنے نہٕ عیال تہِ پالان أتھۍ پٮ۪ٹھ تہٕ زٔمیٖن زِراعتا تہِ چھُ کَمٕے خلقَن حظ چھِ آسان یہِ چونٛچہِ حظ چھُ عام لَگان زیادٕ بَکار کٲشِر پٲٹھۍ اَتھ چھَنہٕ کُنہِ قٕسمٕچ کانٛہہ مِلاوَٹھ یہِ چھُ کار پرٛون کار یہِ گژھِ روزُن مضبوٗط باپ حِساب